شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ مگر ژےٚ کیٛاہ کوٚرُتھ؟ آدم کھوٗژُکھ وضوٗ ہستہٕ سرٛانس، یام نادانس دٲر گٔے چھٔژٕنۍ۔ جوٲنی کتھ منٛز گُزٲر؟ ٹریکنگ، ایکسکرشن، سفر، کرکٹ، موبایل، گیمہٕ، مختلف چیٖزن اندر۔ شیخ کیٛاہ ونان؟ آدم کھوٗژُکھ وضوٗ ہستہٕ سرٛانس، یام نادانس دٲر گٔے چھٔژٕنۍ۔ سۄمبرِ دیُتُتھ دٔسلس تہٕ چھانس۔ ژےٚ دوٚپُتھ جوٲنی چھِ کمایہِ خٲطرٕ۔ بہٕ تھاوٕ کمپلیکس، کمپنی، مکان، دُکان، باغات بنٲیِتھ۔ پتہٕ گژھِ تن نماز تہِ قضا، درسِ قرآن تہِ قضا، درسِ حدیث تہِ قضا۔ شیخ چھُ کٲشِر پٲٹھۍ ونان، سٲری پٔرِو رحمت اللہ۔ آدم کھوٗژُکھ وضوٗ ہستہٕ سرٛانس، یام نادانس دٲر گٔے چھٔژٕے۔ سۄمبرِ دیُتُتھ دٔسلس تہٕ چھانس، لٔزٕتھ لٔر آسمانس تام۔ مگر ڈاے گز زمیٖن، ڈاے گز زمیٖن وسُن چھُے پانس، لٔزتھے لٔر تہٕ لٔزتھ کس کیٖس۔ میٲنۍ کیٛاہ چھِ تعلیٖم؟ نہ چھِ ژرٛاٹٕچ کانٛگٕر، نہ چھِ ٹنٛگہٕ ہٕٹ۔ نہ ٹنٛگہٕ ہٕٹ، نہ کانٛگٕر۔ میٲنۍ کیٛاہ چھے تعلیٖم؟ یہِ ووکھ سونتے، تہِ لونہٕ خردے، ونٛدس کرِ ہیس عٲش تہٕ تمتا۔ یہِ ووکھ سونتے، تہِ لونہٕ خردے، ونٛدس کرِ ہیس عٲش تہٕ تمتا۔ میٲنۍ کیٛاہ چھے دعوت پہلوانو جوانا، پہلوانو جوانا۔ کٔمِس ونان؟ جوانس۔ پہلوانو ہاو پنٕنۍ مردی، دم دم پرسا اسم اللہ۔ شانِ نزول چھُو تۄہہِ پوٚرمُت سورہ کہفُک، بہٕ پاو یادٕے یوت۔ 15 دۄہہِ کیٛازِ؟ یُتھُے یِم سوال کرنہِ آیہِ، یورٕ گوٚو زبانِ نبوت منٛز یہِ جواب یِمن۔ فرمووُکھ، پگاہ ونہو بہٕ یِمن سوالن جواب۔ پگاہ آیہِ یِم جواب ژھانڈنہِ، پگاہ چھُنہٕ جوابٕے، کٲلۍ کٮ۪تھ چھُنہٕ جوابٕے۔ ترٛےٚ دۄہ گُزرے، ژور دۄہ گُزرے، پانٛژھ دۄہ گُزرے، شےٚ دۄہ گُزرے۔ جوابٕے چھُنہٕ سوالن میلان۔ یِمو پھہلو، اسے ونیاو، یہِ چھُ نعوذ باللہ، نعوذ باللہ جادوگر۔ أمِس چھُنہٕ یِونٕے از سحر ہیٚچھناون وول جواب وننہِ۔ یِم چھِ پھہلاوان، ناکام گوٚو نعوذ باللہ جواب دِنس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ 15 دۄہہِ آو جبریل سوالن جواب دِنہٕ برونٛٹھ گۄڈٕ اصوٗل ہیٚچھناوان۔ ولا تقولن لشيء إني فاعل ذلك غدا إلا أن يشاء الله۔ بوز حض، رۄب چھُ ہیٚچھناوان، دپان چھُ، ییٚلہِ آیندٕ آسی کانٛہہ سوال یِوان کرن وول، تُہۍ تہِ تھٲیِو یاد۔ فرمان چھُس، ولا تقولن لشيء إني فاعل ذلك غدا۔ یتھ نہ حض کٲنٛسہِ سوال کرن وٲلِس آسکھ ونان، بہٕ کرے پگاہ یہِ جواب پیش، بہٕ کرے پگاہ یہِ کٲم پیش۔ ییٚلہِ ونان آسٮ۪س، بہٕ کرے پگاہ سوالن جواب پیش، ونان ٲسٮ۪س، إلا أن يشاء الله، ییٚلہِ ییٚژھِ تہٕ جواب سوزٮ۪م ذاتِ پاکہِ حضرتِ اللہ۔ ییٚلہِ رۄب دِیَم پگاہ یہِ کٲم کرنُک توفیق، تیٚلہِ ہٮ۪کہٕ کٔرِتھ۔ ییٚلہِ پگاہ دِیَم رۄبِ کائنات یِمن سوالن ہُنٛد جواب، تیٚلہِ ہٮ۪کَے جواب ؤنِتھ سٲیلا۔ ژےٚ حض گوٚوُے انشاء اللہ مشرف، اوے رُکٲوٕے 15 دۄہن وحی پروردگارن۔ کم از کم چھِ لیکھان علماء، دپان 1.5 لچھ ٲسۍ قریباً صحابہ کبار رضوان اللہ تعالی علیہم۔ یِمو 1.5 لچھس کُس اوس ساروی کھۄتہٕ زیادٕ خوابن ہُنٛد تعبیر زانن وول؟ پٔتمِس پورشنس منٛز یِم میانہِ ماجہِ کورِ تِم تھاون یاد۔ نہ اوس ابا بکر، نہ اوس عمر، نہ اوس عثمان، نہ اوس علی رضوان اللہ تعالیٰ علیہم، نہ ٲسۍ عشرہ مبشرہ، نہ ٲسۍ اصحاب بدر، نہ ٲسۍ اصحاب شجرہ، نہ ٲسۍ فتح مکہ برونٛٹھ یِمو مرد صحابو اوٚن ایمان، نہ فتح مکہ پتہٕ یِمو مرد تہٕ زنیو صحابو اوٚن ایمان۔ اتہِ ٲس اکھ خاتوٗن، ییٚمِس ناو اسماء بنت عمیس، سٲری پٔرِو، رضی اللہ تعالیٰ عنہا، اسماء بنت عمیس۔ یہِ ٲس جعفر طیار سٕنٛز خاندارِنۍ۔ کٔمۍ سٕنٛز؟ جعفر طیار سٕنٛز خاندارِنۍ رضی اللہ تعالیٰ عنہ۔ ییٚلہِ سُہ اُحدس منٛز شہیٖد گوٚو، أمۍ کوٚر دوٚیِم نکاح ابا بکر صدیقس سۭتۍ رضی اللہ تعالیٰ عنہ۔ یِہوٚے گٔے سۄ صحابیہ ییٚمۍ پننِس خاندارس دیُت غسل، أمی دیُت غسل مرنہٕ پتہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہس۔ أمۍ کوٚر ترٛیٚیِم خاندار تہٕ ترٛیٚیِم نکاح پننہِ خٲطرٕ پسند۔ سُہ گوٚو حضرت علی المرتضیٰ رضی اللہ تعالیٰ۔ تمام صحابو منٛز اوس خوابن ہٕنٛدِ تعبیرُک علم زانن واجِنۍ یِہوٚے صحابیہ، ییٚمِس ناو اسماء بنت عمیس رضی اللہ تعالیٰ عنہا۔ يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا. وقال الله تعالى في مقام آخر: إنهم فتية آمنوا بربهم وزدناهم هدى. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انصر الإسلام والمسلمين وأذل الكفر والكافرين والمشركين واليهود والنصارى والهنود. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض السائلين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و عظمت، درود و رحمت، درود و برکات۔ بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، کتاب و سنت کہِ حوالہٕ چھِ اسہِ وننہٕ آمُت، کتاب و سنت کہِ حوالہٕ چھِ أسۍ ہیٚچھناونہٕ آمٕتۍ، انسٲنی زندگی ہٕنٛدۍ چھِ ترٛےٚ مراحل۔ سورہ روم، آیت نمبر 54۔ رب فرماوان، الله الذي خلقكم من ضعف۔ اللہ تعالیٰ سٕنٛز سۄ ذاتِ مبارک، ییٚمۍ ژٕ گۄڈٕنیتھ پٲدٕ کوٚرُکھ کمزوری ہٕنٛدِس حالتس اندر۔ ییٚلہِ ژٕ زاکھ، نہ پانہٕ کھٮ۪نُک طاقت، نہ پانہٕ چٮ۪نُک طاقت، نہ تمیٖز بول برازُک، ہر قدمس پٮ۪ٹھ مٲلِس ماجہِ تہٕ احباب و اقاربن پٮ۪ٹھ محتاج تہٕ دارومدار تھاون وول یہِ بچہِ، کمپلیٹلی ڈِپینڈنٹ اپان ادرس، مکمل پننِس رشتس پٮ۪ٹھ، پننِس مٲلِس ماجہِ پٮ۪ٹھ، أمۍ سٕنٛدِ کھٮ۪نُک، أمۍ سٕنٛدِ چٮ۪نُک، أمۍ سٕنٛدِ پِشاب کرنُک دارومدار۔ رب فرماوان، ثم جعل من بعد ضعف قوة۔ امہِ پتہٕ گوٚو دوٚیِم مرحلہٕ، ییٚلہِ یہِ بچپن تہٕ لڑک پنُک مرحلہٕ گُزریو، امہِ پتہٕ گوٚکھ ژٕ تتھ پیریڈس تہٕ مرحلس منٛز دٲخل، یتھ أسۍ ونان چھِ، یہِ چھُ طاقتُک مرحلہٕ، یہِ چھُ قوتُک مرحلہٕ۔ After weakness gave you strength. ییٚلہِ گۄڈٕنیتھ ژٕ کمزور اوسُکھ، امہِ پتہٕ دیُت طاقت چانٮ۪ن تہٕ میانٮ۪ن نرٮ۪ن، چانٮ۪ن تہٕ میانٮ۪ن زنگن، چٲنِس تہٕ میٲنِس تمیٖزس، چٲنِس تہٕ میٲنِس صلٲحیتس گوٚو دُبالا کران۔ چون تہٕ میون معبود برحق۔ ثم جعل من بعد قوة ضعفا وشيبة۔ امہِ پتہٕ گوٚو ترٛیٚیِم مرحلہٕ چانہِ زندگی ہُنٛد دٲخل۔ ییٚمہِ ساتہٕ جوٲنی ہُنٛد پیریڈ گُزریو، امہِ پتہٕ گوٚو بیٚیہِ اکھ انسان کمزوری ہٕنٛدِس پیریڈس منٛز دٲخل، یتھ أسۍ بُجر چھِ ونان۔ After strength, again gave you weakness. امہِ طاقتہٕ پتہٕ بیٚیہِ ژےٚ تہٕ مےٚ کمزور حالتس منٛز اللہ بُزرگ برتر کران پیش۔ رب فرماوان، یخلق ما یشاء۔ یتھ حالتس منٛز بہٕ یژھن، تتھ حالتس اندر چھُس بہٕ چٲنۍ تخلیق کران۔ یِتھ پٲٹھۍ بہٕ یژھان چھُس، تِتھ پٲٹھۍ چھُسَتھ ژٕ پٲدٕ کران۔ وہو العلیم القدیر، پرٛٮ۪تھ کانٛہہ چیٖز زانن وول پروردگار اور پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ طاقت تھاون وول پروردگار۔ All knowing and all powerful، تمام زانن وول تہٕ تمام طاقت تھاون وول کُنُے زوٚن ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ یاد تھاوٮ۪ن مسلمان، گۄڈٕ گوٚو بچپن، پتہٕ گٔے جوٲنی، پتہٕ گوٚو بُڑھاپا۔ یُس یہِ بچپن، ابو داؤدُک 4403 حدیث نمبر، ترمذی، نسائی تہٕ ابن ماجہ کہِ حوالہٕ، راوی چھُ حضرت علی رضی اللہ تعالی عنہ، فرمووُکھ، رفع القلم عن ثلاث، میانیو امتیو، ترٛٮ۪ن شخصن پٮ۪ٹھ چھُ آمُت قلم تُلنہٕ، تِہُنٛد ثواب تہٕ گۄناہ چھُنہٕ یِوان شُمار کرنہٕ کینٛہہ، تِہنٛدۍ حرکات چھِنہٕ یِوان رقم کرنہٕ کینٛہہ، تِم چھِ معذور، تِم چھِ بری، تِم چھِنہٕ اللہ تعالیٰ ہس نِش یِوان یِمن لمحات و لحظاتن منٛز نامہ اعمالس اندر تِہُنٛد ثواب تہٕ گۄناہ شُمار کرنہٕ۔ گۄڈٕنیُک، عن النائم حتى يستيقظ، عن النائم حتى يستيقظ۔ گۄڈٕنیُک گوٚو یُس نِندرِ اندر آسہِ۔ نِندرِ منٛز چھُ بعضے خواب وٕچھان انسان، نِندرِ منٛز چھُ بعضے لڑٲے کران انسان، نِندرِ منٛز چھُ بعضے شراب چٮ۪وان انسان، نِندرِ منٛز چھُ بعضے کٲنٛسہِ قتل کران انسان، نِندرِ منٛز چھُ بعضے ژوٗر کران انسان۔ ییٚلہِ یہِ خواب چھُ وٕچھان، أمۍ سُنٛد یہِ ژوٗر چھُنہٕ ژوٗر یِوان مُجرا، أمۍ سُنٛد یہِ قتل چھُنہٕ یِوان قتل مُجرا، أمۍ سٕنٛز یہِ لڑٲے چھَنہٕ یِوان لڑٲے مُجرا۔ أمِس نِش چھُ آسان قلم تُلنہٕ آمُت۔ گۄڈٕنیُک کُس گوٚو؟ عن النائم حتى يستيقظ۔ گۄڈٕنیُک گوٚو نِندرِ ہُنٛد، یوٚتام یہِ بیدار چھُنہٕ گژھان، توٚتام چھِنہٕ أمۍ سٕنٛدۍ یِم لمحات یِوان شُمار کرنہٕ۔ نمبر 1، وعن المجنون حتى يعقل، وفي رواية أو يفيق۔ سُہ پاگل ییٚمِس دماغ آسہِ کمزور، یُس مجنون حالتس اندر آسہِ، یوٚتام نہٕ أمِس شفا دی پروردگار، یوٚتام نہٕ یہِ عقل مندی منٛز یی دوبارٕ، توٚتام چھِنہٕ أمۍ سٕنٛدۍ لمحات و لحظات تہِ لیکھنہٕ یِوان۔ دوٚیِم، وعن المجنون حتى يعقل أو يفيق۔ دوٚیِم گوٚو پاگل، یوٚتتھ تامتھ نہٕ سُہ عقل و شعوٗرس واتہِ، توٚتتھ تام چھُنہٕ تٔمۍ سُنٛد تہِ یِم لحظات و لمحات یِوان شُمار کرنہٕ۔ اوے فرمووُکھ، یِمن نِش ٲسۍزیو روزان الگ تہٕ تھلگ، یِمن سۭتۍ ٲسۍزیو نہٕ مُدبیڑ کران، یِمن سۭتۍ ٲسۍزیو نہٕ بحث و تمہیٖز کران۔ مگر بدقسمتی چھِ، بعضے چھُ کٲشُر یِتھسٕے انسانس پنُن تقدیٖر کران حوالہٕ۔ أمۍ سٕے نِش گژھان نیٚچوٗ ژھارنہِ، کوٗر ژھارنہِ، نوکری ژھانڈنہِ، شفا ژھانڈنہِ، یٲری ژھانڈنہِ۔ ول سا میانہِ ببا، میون کر چارہ۔ ول سا میانہِ ببا، میون کر چارہ۔ اسلام دپان، وعن المجنون حتى يعقل أو يفيق۔ یہِ چھُ مجنون، أمۍ سٕنٛدۍ لمحات چھِنہٕ یِوان لیکھنہٕ، أمۍ سٕنٛدۍ لمحات چھِنہٕ یِوان شُمار کرنہٕ کینٛہہ۔ گٔے زٕ۔ ترٛیٚیِم، وعن الصبي حتى يحتلم۔ بچہِ، یوٚتام نہٕ أمِس احتلام گژھِ۔ یِم چھِ شرعی الفاظ، یِم گژھن تھاوٕنۍ یاد۔ یِتھ پٲٹھۍ تُہۍ یاد چھِو تھاوان حیض تہٕ نفاس، پتہٕ گژھِ آسٕنۍ پتہ کورِ تہِ، ماجہِ تہِ، خاندارس تہِ مردس تہِ۔ حیض کتھ خوٗنس ونان؟ نفاس کتھ خوٗنس ونان؟ حیض گوٚو رٮ۪تُک خوٗن، نفاس گوٚو یُس بچہِ زٮ۪نہٕ پتہٕ 40 دۄہن ماجن تہٕ کورٮ۪ن نِش یا 30 دۄہن ماجن تہٕ کورٮ۪ن نِش بلیڈنگ نظرِ گژھان، تتھ کیٛاہ چھِ ونان؟ نفاس۔ یُس 3 دۄہن، 5 دۄہن، 7 دۄہن، تتھ کیٛاہ چھِ ونان؟ حیض۔ یہِ چھِ اسلامٕچ ٹرمینالوجی، یہِ گژھِ پتہ آسٕنۍ۔ ییٚتھس ووٚنُکھ بچہِ یوٚتتھ تام نہٕ تٔمِس احتلام گژھِ۔ احتلام گوٚو یوٚتتھ تامتھ نہٕ تٔمِس مادٕ خٲرج گژھِ، یوٚتام نہٕ تٔمِس جسمہٕ منٛز کیٛاہ گژھِ؟ مادٕ خٲرج۔ یوٚتتھ تام سُہ امہِ نِش لبہِ پنُن پان دوٗر، توٚتام گوٚو سُہ لڑک پنس اندر تہٕ بچپنس اندر۔ توٚتام چھُنہٕ تٔمۍ سُنٛد یِوان شُمار کرنہٕ۔ حتیٰ یحتلم، ییٚلہِ تٔمِس نایٹ فال ہیوٚتُن گژھُن، ییٚلہِ تٔمِس احتلام ہیوٚتُن گژھُن، ییٚلہِ تٔمِس مادٕ ہیوٚتُن خٲرج گژھُن، تمہِ پتہٕ گوٚو مرد تہِ تہٕ زٔنۍ تہِ، کوٗر تہِ تہٕ لڑکہٕ تہِ بالغ۔ یہِ حالت چھِ کورِ نِش تہِ، یہِ حالت چھِ لڑکس نِش تہِ۔ امہِ پتہٕ گوٚو سُہ بالغ، امہِ پتہٕ یی تٔمۍ سٕنٛز دۄہل تہِ شُمار کرنہٕ، تٔمۍ سٕنٛز روتل تہِ شُمار۔ روتل دٔپِتھ گوٚو، اگر سُہ راتھ کیُتھ بحالتِ بیدٲری کانٛہہ عمل کرِ، تٔمۍ سٕنٛز سۄ عمل یی شُمار کرنہٕ۔ وۄنۍ کٔژ چھِ یِم؟ ترٛےٚ۔ ترٛیٚیِم کُس گوٚو؟ وعن الصبی حتیٰ یحتلم۔ ترٛےٚ لفظ چھِ آمٕتۍ، ترٛٮ۪شوَے أنۍ مےٚ لیکھِتھ تُہنٛدِ خٲطرٕ۔ یوٚتام تٔمِس احتلام گژھِ، حتیٰ یکبر، یوٚتام سُہ بوٚڑ گژھِ، حتیٰ یشب، یوٚتام سُہ نوجوٲنی منٛز قدم ترٛایہِ۔ یِم ترٛےٚ چیٖز تہٕ ترٛےٚ الفاظ کٔرۍ بیان بچس متعلق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کٔژ حالتہٕ چھِ أمِس انسانس؟ ترٛےٚ۔ بچپن، جوٲنی تہٕ بُڑھاپا۔ بچپنس منٛز چھُ معذوٗر، بُجرس منٛز کرِ ہے گاشی کم، کۄٹھٮ۪ن طاقتٕے کم، مسجد واتنُک نہٕ طاقتٕے۔ مولوی صٲب آنکھ لٲگِتھ تہِ نہٕ قرآن یِوان پرنہٕ۔ وۄنۍ انتم ویٹھیو حروفو قرآن پاک، وۄنۍ کرٕ ہا تلاوت، وۄنۍ کرِ ہے یِوان أنٛگجہِ گنٛڈن پٮ۪ٹھ سبحان اللہ، الحمدللہ، اللہ اکبر۔ أمِس گژھن مشرب، أمِس کیٛاہ گژھن؟ بعضے پران یہِ نماز، دپان 3 پجہِ ما کِنہٕ 4، 4 پجہِ ما کِنہٕ 5، یہِ گوٚو بُڑھاپا۔ وۄنۍ کُس پیریڈ چھُ یتھ وننہٕ چھُ یِوان گولڈن پیریڈ؟ سُہ پیریڈ کُس گوٚو؟ جوٲنی۔ سُہ پیریڈ کُس گوٚو؟ جوٲنی۔ وۄنۍ یہِ کرُن تہِ کتھ منٛز کرُن؟ جوٲنی اندر۔ وٕچھ قرآنٕچ فصاحت، وٕچھ قرآنٕچ بلاغت، وٕچھ قرآنُک اپروچ۔ ونان یہِ کرُن چھُ، یہِ کمٲیِتھ چھُے تھاوُن۔ کتھ پیریڈس اندر؟ جوٲنی ہٕنٛدِس پیریڈس اندر۔ بقول شیخ، شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ مگر ژےٚ کیٛاہ کوٚرُتھ؟ آدم کھوٗژُکھ وضوٗہس تہٕ سرٛانس، یام نادانس دٲر گٔے چھٔژٕنۍ۔ جوٲنی کتھ منٛز گُزٲر؟ ٹریکنگ، ایکسکرشن، سفر، کرکٹ، موبائل، گیمہٕ، مختلف چیٖزن اندر۔ شیخ کیٛاہ ونان؟ آدم کھوٗژُکھ وضوٗہس تہٕ سرٛانس، یام نادانس دٲر گٔے چھٔژٕنۍ۔ سۄمبرِتھ دیُتُتھ دٔسلس تہٕ چھانس۔ ژےٚ دوٚپُتھ جوٲنی چھِ کمایہِ خٲطرٕ۔ بہٕ تھاوٕ کمپلیکس، کمپنی، مکان، دُکان، باغات بنٲیِتھ۔ پتہٕ گژھِ تن نماز تہِ قضا، درسِ قرآن تہِ قضا، درسِ حدیث تہِ قضا۔ شیخ چھُ کٲشِر پٲٹھۍ ونان، سٲری پٔرِو رحمت اللہ۔ آدم کھوٗژُکھ وضوٗہس تہٕ سرٛانس، یام نادانس دٲر گٔے چھٔژٕے۔ سۄمبرِتھ دیُتُتھ دٔسلس تہٕ چھانس، لٔزٕتھ لٔر آسمانس تام۔ مگر ڈاے گز زمیٖن 2.5 گز زمین وسُن چھُے پانس، لٔزتھٕے لٔر تہٕ لٔزتھ کس کینس۔ میٲنۍ کیٛاہ چھے تعلیٖم؟ نہ چھِ ژرٛاٹٕچ کانٛگٕر، نہ چھِ ٹنٛگہٕ ہٹ۔ نہ ٹنٛگہٕ ہٹ، نہ کانٛگٕر۔ میٲنۍ کیٛاہ چھے تعلیٖم؟ یہِ وَوَکھ سونٛتے، تہِ لونکھ خردے، ونٛدس کرِہیس ٲش تہٕ تمتا۔ یہِ وَوَکھ سونٛتے، تہِ لونکھ خردے، ونٛدس کرِہیس ٲش تہٕ تمتا۔ میٲنۍ کیٛاہ چھے دعوت پہلوانو جوانا، پہلوانو جوانا۔ کٔمِس ونان؟ جوانس۔ پہلوانو ہاو پنٕنۍ مردی، دم دم پرسا بسم اللہ۔ یہِ گوٚو شیخ نور الدین حفصہ بنت سیرین، سٲری پٔرِو رحمت اللہ۔ یہِ گٔے سیرین سٕنٛز کوٗر، أمِس زٕ اولاد۔ کورِ کوٚرُن ناو حفصہ، نیٚچوِس کوٚرُن ناو محمد۔ سیرین گوٚو حضرت انس بن مالک سٕنٛدٮ۪ن غلامن تہٕ نوکرن منٛز۔ یہِ چھُ تابعی بزرگ، زٕ اولاد کٔرِس ربن عطا۔ کورِ کوٚرُن حفصہ ناو، نیٚچوِس کوٚرُن محمد ناو۔ کوٗر تہِ عالمہ، نیٚچو تہِ عالم، کرکھ نہ پروردگارا یِژھٕے کوٗر اسہِ تہِ عطا، یِتھی نیٚچوۍ اسہِ تہِ عطا۔ آمین۔ نیٚچو تہِ اوس عالم، علمِ تعبیر الرؤیا زانن وول۔ صحابہ کرامو پتہٕ سٲری پٔرِو رضوان اللہ تعالیٰ علیہم اجمعین۔ صحابہ کرامو پتہٕ تابعینو منٛز یتھ امتس منٛز ساروی کھۄتہٕ زیادٕ خوابن ہٕنٛدٮ۪ن تعبیرن ہُنٛد علم تھاون وول ناو تھٲیِو یاد، میٲنۍ گوٚبرۍ، میٲنۍ جوان، میٲنۍ بُزرگ۔ تابعی بُزرگو منٛز سیرین سُنٛد نیٚچو، ییٚمِس ناو محمد ابن سیرین۔ کیٛاہ چھُس ناو؟ اگر بہٕ ونان صحابو منٛز کُس چھُ ساروی کھۄتہٕ زیادٕ تعبیر الرؤیا زانن وول، تھوڑا تھٲیِو پننٮ۪ن صحابن ہٕنٛز سیرت یاد تہٕ آتھوارِ دۄہ بوٗزِو تفصیٖلن، بوٗزِوا؟ انشاءاللہ۔ صحابہٕ صٲبو منٛز 1,14,000 بقول امام ابو زرعہ رحمت اللہ علیہ حجۃ الوداع کِس موقعس پٮ۪ٹھ ساتھی بٔنِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام مسلم سُنٛد وۄستاد گوٚو امام ابو زرعہ۔ یہِ ونان یوٚتام مےٚ چھُ پوٚرمُت توٚتام مےٚ چھُ معلوم گوٚمُت، حجۃ الوداعس منٛز ٲسۍ 1,14,000 صحابہٕ ساتھی بٔنِتھ نبی اکرم صلی اللہ علیہ وسلم۔ تعداد کوٗتاہ چھُ؟ مختلف تعداد، کم از کم چھِ لیکھان علماء، دپان 1.5 لچھ ٲسۍ قریباً صحابہ کبار رضوان اللہ تعالیٰ علیہم۔ یِمو 1.5 لچھس کُس اوس ساروی کھۄتہٕ زیادٕ خوابن ہُنٛد تعبیر زانن وول؟ پٔتمِس پورشنس منٛز یِم میانہِ ماجہِ کورِ تِم تھاون یاد۔ نہ اوس ابا بکر، نہ اوس عمر، نہ اوس عثمان، نہ اوس علی رضوان اللہ تعالیٰ علیہم، نہ ٲسۍ عشرہ مبشرہ، نہ ٲسۍ اصحاب بدر، نہ ٲسۍ اصحاب شجرہ، نہ ٲسۍ فتح مکہ برونٛٹھ یِمو مرد صحابو اوٚن ایمان، نہ فتح مکہ پتہٕ یِمو مرد تہٕ زنیو صحابو اوٚن ایمان۔ اتہِ ٲس اکھ خاتوٗن، ییٚمِس ناو اسماء بنت عمیس، سٲری پٔرِو، رضی اللہ تعالیٰ عنہا، اسماء بنت عمیس۔ یہِ ٲس جعفر طیار سٕنٛز خاندارِنۍ۔ کٔمۍ سٕنٛز؟ جعفر طیار سٕنٛز خاندارِنۍ رضی اللہ تعالیٰ عنہ۔ ییٚلہِ سُہ اُحدس منٛز شہیٖد گوٚو، أمۍ کوٚر دوٚیِم نکاح ابا بکر صدیقس سۭتۍ رضی اللہ تعالیٰ عنہ۔ یِہوٚے گٔے سۄ صحابیہ ییٚمۍ پننِس خاندارس دیُت غسل، أمی دیُت غسل مرنہٕ پتہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہس، أمۍ کوٚر ترٛیٚیِم خاندار تہٕ ترٛیٚیِم نکاح پننہِ خٲطرٕ پسند۔ سُہ گوٚو حضرت علی المرتضیٰ رضی اللہ تعالیٰ۔ تۄہہِ چھِ پتہ حضرت علی یس ٲس اکٲے خاندارِنۍ ظٲہرن، فاطمہ۔ نہ، تٔمِس ٲسۍ نو نکاح، 31 ٲسۍ اولاد۔ یہِ بوٗزِو تُہۍ سورُے آتھوارِ دۄہ، دٔپِو انشاءاللہ۔ کٔژ ٲسۍ؟ نو نکاح، 31 ٲسۍ اولاد۔ تمام صحابو منٛز اوس خوابن ہٕنٛدِ تعبیرُک علم زانن واجِنۍ یِہوٚے صحابیہ، ییٚمِس ناو اسماء بنت عمیس رضی اللہ تعالیٰ عنہا۔ امہِ پتہٕ اوس تابعینو منٛز بزرگ، تٔمِس اوس ناو سیرین، أمۍ سُنٛد نیٚچُو، تٔمِس اوس ناو محمد، لیکھنہٕ یِوان محمد ابن سیرین۔ سٲری پٔرِو رحمت اللہ۔ صحابو پتہٕ اوس ساروی کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول۔ یِم تُہۍ اسلٲمی علومن ہٕنٛدۍ سبجیکٹ چھِو پران، جوانن کُن چھُس بہٕ مخاطب، جوان تھاین پوٗرٕ توجہ۔ زٕ سبجیکٹ چھِ ساروی کھۄتہٕ سخت شرعی علومن منٛز۔ اکھ گوٚو علمِ تعبیر الرؤیا، بیٚیہِ گوٚو علمِ میراث۔ ساروی کھۄتہٕ زٕ سبجیکٹ سخت شرعی علومن منٛز، اکھ گوٚو وراثتُک سبجیکٹ، بیٚیہِ گوٚو خوابن ہُنٛد تعبیر زاننُک سبجیکٹ۔ یِم زٕ علم چھِنہٕ خاص کر مسلمانن منٛز وٕنکیٚنس نظرِ یِوان۔ امہِ نِش چھُ مسلمان واریاہ دوٗریومُت۔ أمۍ چھُ بدل بدل علم پوٚرمُت۔ محمد ابن سیرین اوس علمِ تعبیر الرؤیا زانان۔ أمِس گٔے بیٚنہِ حفصہ بنت سیرین۔ ییٚلہِ محمد ابن سیرین رحمت اللہ علیہ اوس قرآن مجید پرنس منٛز کُنہِ جایہِ دِقت یِوان، ییٚتھس کیٛاہ چھُ اصوٗلِ تجوید، یہِ اوس کران پننہِ بیٚنہِ کُن رجوع۔ بیٚنہِ تہِ تھاین میانہِ یاد۔ بوے اوس کران بیٚنہِ کُن رجوع۔ مےٚ چھُ پرُن قرآنِ مجید، ییٚتھس چھُنہٕ مےٚ تجویدُک اصوٗل یِوان سمجھ۔ بوے کٔمِس کُن اوس رجوع کران؟ بیٚنہِ کُن۔ بیٚنہِ ٲسٕس ونان، بہٕ ونے ییٚتھس کیٛاہ چھُ اصوٗلِ تجویدُک اصوٗل۔ اللہ اکبر۔ أمِس اوس ناو حفصہ بنت سیرین۔ سٲری پٔرِو رحمت اللہ علیہ۔ یِہوٚے ونان، یا معشر الشباب، اے امت کیو جوانو، اعملوا، عمل کرو، فانما العمل فی الشباب۔ اگر آپ کو عمل کرنی ہو تو آپ کے لیے ایک گولڈن پیریڈ آپ کو اور مجھے عطا کیا جا رہا ہے۔ وہ گولڈن پیریڈ کیا ہے؟ فانما العمل فی الشباب۔ اگر آخرت کے لیے کچھ کمانا ہے، اس کے لیے آپ کو اللہ کی طرف سے جوانی دی جاتی ہے۔ اس جوانی کو کرکٹ اور فضولیات میں بسر مت کرو۔ یہ جوانی آپ کو آخرت بنانے کے لیے عطا کی جا رہی ہے۔ میرا مشورہ ہے، حفصہ بنت سیرین کا مشورہ ہے، یا معشر الشباب، اعملوا فانما العمل فی الشباب۔ میرا مشورہ ہے، اگر آپ کو عمل کا ذخیرہ جمع کر کے رکھنا ہے تو اس کے لیے آپ کو جوانی کا عظیم پیریڈ دیا جا رہا ہے۔ اس جوانی کو ضائع مت کرو، اس جوانی کو فضولیات اور لغویات میں ضائع مت کرو، کیونکہ دن آنے والا ہے، لا تزول قدما ابن آدم حتى يسأل عن خمس، وفي رواية حتى يسأل عن أربع۔ یِم میٲنۍ بُزرگ تہِ ییٚتہِ، جوان تہِ، ماجہِ تہِ، کورِ تہِ، سٲری تھٲیِن یاد۔ قیامت چھِ بپا سپدن واجِنۍ۔ ایمان، ایمان چھُنا؟ سارنٕے کرِ پننہِ دربار کھڑا پروردگار، مولوی صٲبس تہِ، مقتدی صٲبس تہِ۔ شش بوزنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا تزول قدما ابن آدم، کینٛہہ ہیٚککھ نہٕ برونٛٹھ پٔکِتھ رب سٕنٛدِ دربار قیامت دۄہ، حتى يسأل عن خمس، یوٚتام نہٕ پانٛژھ سوال پرٛژھی پروردگار۔ پروردگارا، پنٕنۍ دستگیری کٔرزِ۔ پروردگارا، پنٕنۍ رحمت تھٲیزِ شٲمِلِ حال۔ یتھ جماعتس تہٕ سٲنِس عیالس کٔرزِ کامیٲبی عطا۔ سانٮ۪ن احباب و اقاربن کٔرزِ کامیٲبی عطا۔ پانٛژھ سوال ونہٕ نہٕ بہٕ، زٕے ونہٕ بہٕ یِم یتھ موضوعس سۭتۍ۔ گۄڈنیُک سوال، عن عمره فيما أفناه۔ 60 ؤری، 70 ؤری، 80 ؤری، 50 ؤری دِتۍ مےٚ، کتھ منٛز کٔرٕتھ بسر؟ کتھ منٛز؟ صُبحن 8 بجہِ دُکان کھولان، شامن 8 بجہِ بند کران، یُتُے اوسا چون کار؟ صُبحن 9 بجہِ آفس نیرُن، شامن 5 بجہِ واپس یُن۔ نہ دیٖن یاد، نہ تلاوت یاد، نہ ذکر یاد، نہ درسِ قرآن یاد، نہ درسِ حدیث یاد۔ یُتُے ٲسا چٲنۍ زندگی؟ صُبحن آفس نیرُن، شامن واپس یُن۔ اورٕ یِتھ ونُن، وۄنۍ تھوٚکُس، وۄنۍ پَر شامن ژوروے وقت۔ شامن دپان، مےٚ چھِ تھکاوت، وۄنۍ پَر خۄفتنس پانٛژوے وقت۔ خۄفتن واتان تہٕ بتہٕ کھٮ۪وان، نیٚنٛدٕر پٮ۪وان، نہ ظہر یاد، نہ عصر یاد، نہ مغرب یاد، نہ عشاء یاد۔ تلاوت ووتمُت ماہِ رمضان پٮ۪ٹھ أزیُک تام واریاہن گرن منٛز، اللہ بچٲیِن، مفقوٗد۔ واریاہ جوان تہٕ واریاہ گرٕ چھِ مُسلمان بستین منٛز تِم، یِم رمضانس منٛزٕے یوت تلاوت قرآنِ مجیدس کران۔ واریاہ آسن جمعہ پرن وٲلۍ تہِ تِم، میون ظۄن ٲسِن غلط، میون خیال ٲسِن غلط، یِمن زٕ زٕ رٮ۪تھ آسہِ ووتمُت قرآنِ مجید کھولنس، یِمن 15-15 دۄہ آسہِ ووتمُت قرآنِ مجید کھولنس، یِمن گرن منٛز ترٛےٚ ترٛےٚ رٮ۪تھ آسہِ ووتمُت قرآنِ مجیدٕچ تلاوت نہ کرنس۔ میٲنِس نیٚچوِس ٲسۍ زٕ رٮ۪تھ گٔمٕتۍ مسجد ہُنٛد دروازٕ کھولنس، ترٛےٚ رٮ۪تھ گٔمٕتۍ مسجد ہُنٛد دروازٕ کھولنس، مگر قدم ہیٚککھ نہٕ برونٛٹھ پکنٲیِتھ یوٚتام نہٕ سوال پرٛژھی پروردگار۔ مےٚ کٔرمَے 60 ؤری عمر عطا، وَن عمرِ اندر کیٛاہ کوٚرُتھ؟ ییٚمۍ کوٚرمُت آسہِ، فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ ییٚمۍ ذرس برابر خیر تہٕ برونٛہہ کُن انٮ۪س پروردگار، ییٚمۍ ذرہ برابر شر تہٕ برونٛہہ کُن انٮ۪س پروردگار۔ وۄنۍ گٔیاو عمرِ منٛز آیے جوٲنی تہِ، مگر گوٚبرِ تھاوان یاد۔ وعن شبابه فيما أبلاه۔ یِمن 60، 70 ؤرین اندر اوس یہِ گولڈن پیریڈ، یہِ ٲسٕے مےٚ جوٲنی کٔرمٕژ عطا۔ وَن گوٚبُر میون، وَن جوٲنی ہُنٛد پیریڈ کتھ اندر کوٚرُتھ بسر؟ ژےٚ ما ٲسٕے ژور ژور گنٹہٕ موبایلس پٮ۪ٹھ صرف گژھان؟ مےٚ نِش چھِ یہِ تہِ انفارمیشن، بیٚیہِ ووٚنُم پانہٕ تٔمۍ جوانن، دوٚپُن، مولوی صٲب، أچھن چھِ دگ۔ مےٚ دوٚپمَس، ژٕے لۄکُٹ، ژےٚ کیٛازِ أچھن دگ؟ دوٚپُن، مےٚ کٔر وٕنکیٚنَس پننہِ فونٕچ ہسٹری چیک، مےٚ چھُ چلومُت یتھ دۄہس منٛز 8 گنٹن فون۔ کٔژن گنٹن؟ پتہٕ ووٚنُن، دوٚپُن، مےٚ چھِ أچھن دگ۔ بیٚیہِ ووٚنُن مےٚ، دوٚپُن، مےٚ چھِ أچھن دگ۔ مےٚ دوٚپمَس، کیٛازِ؟ دوٚپُن، مےٚ کٔر ہسٹری چیک، مےٚ چھُ چلومُت کٔژن گنٹن؟ ییٚمۍ 8 گنٹن فون چلو، أکِس گنٹس تلاوت کٔرنا؟ شاید نہٕ کینٛہہ۔ أڑِس گنٹس درسِ حدیث، بخاری شریفُک کتاب الایمان پوٚرمُت زانٛہہ کٲنٛسہِ وۄستادس نِش؟ کتاب الوضو پوٚرمُت زانٛہہ؟ کتاب الغسل پوٚرمُت زانٛہہ؟ گوٚبرو، عزیزو، شفیقو، مول تہِ موبایلس پٮ۪ٹھ آوُر، موج، نیٚچوٗ تہِ تہٕ فیملی انٹریکشن مۄکلے۔ کالچن چھِ أکِس لبہِ مول، بیٚیِس لبہِ نیٚچوٗ، بیٚیِس لبہِ کوٗر۔ گۄڈٕ کتہِ بیٚہن یِم أکسٕے جایہِ؟ آز چھُ بتہٕ کھٮ۪نہٕ وِزِ پٮ۪وان کورِ تہِ آلو کرُن، نیٚچوِس تہِ آلو کرُن۔ ہیو بتہٕ ہا سردیو۔ تِم آسن پننِس پننِس کمرس منٛز۔ تِم آسن پننِس پننِس کمرس منٛز موبایلس سۭتۍ آوُر۔ واریاہ جوان چھِ تِم، واریاہ کورِ چھِ تِم، یِم بتہٕ کھٮ۪وان کھٮ۪وان تہِ موبایلٕے آسن چلاوان۔ آز چھُ میڈیکل ساینس تہِ پریشان، یوٗتاہ جنک فوڈ چھِ کھٮ۪وان سٲنۍ بچہِ، یوٗتاہ ماز تہٕ یوٗتاہ چاکلیٹ تہٕ یوٗتاہ مٮ۪وٕ چھِ کھٮ۪وان سٲنۍ بچہِ، مگر فزیکلی ویکنس۔ ییٚلہِ تِمن اورٕ پرٛژھن میڈیکلی کیٛاہ وجہ، تِم دپان یِم چھِ فون آسان کھٮ۪نہٕ وِزِ تہِ چلاوان، یِمن چھُنہٕ پتہٕے أسۍ چھا کھٮ۪وان کِنہٕ نہٕ۔ آز چھِ وۄنۍ کٔشیٖرِ منٛز نیران کھٮ۪ن چٮ۪نٕکۍ سکینڈل تہِ نٔنۍ۔ اَسہِ کیٛاہ کھیٲیِکھ، أسۍ کیٛاہ کھیاوان؟ وٕنیُک تام کیٛاہ کھیٲیِکھ؟ مموز چھِ کھٮ۪وان میٲنۍ گوٚبٕرۍ، رِستہٕ چھِ کھٮ۪وان، گریُک چھُنہٕ وَننٕے۔ شامن چھُ ہوٹل ضروٗری، چھُنہ شامن ہوٹل ضروٗری؟ آز چھُ فُڈ والیو اوٚنمُت اکھ رپورٹ، 1200 کِلوٗ اوس سڑیومُت ماز۔ بیٚیِس جایہِ ٲسۍ 2000 رِستہٕ تہٕ 2000 کباب سڑیمٕتۍ۔ تِم واتناوان سٲنِس جسمس تام۔ یہِ چھُ الگ معاملہٕ۔ اتھ چھُ فُڈ ڈپارٹمنٹ، تِم کرن پانے۔ البتہٕ گرِکُے کھیٚیتو زیادٕ۔ ہاکس تہِ تھٲیتو عادت رژھا۔ ہاکس تہِ تھٲیتو عادت رژھا۔ یہِ ماز مت کٔرتو زیادٕ استعمال۔ امہِ سۭتۍ چھِ نِندٕر زیادٕ کھسان، ذِکِر چھنہٕ زیادٕ یِوان کرنہٕ۔ یتھ میادس کٔرتو ترٛےٚ حصہٕ، أکسٕے حصس بٔرتو کھٮ۪ن چٮ۪ن، بیٛاکھ حصہٕ بٔرتو تریشہِ سۭتۍ، بیٛاکھ تھٲیتو ہوا خٲطرٕ۔ ییٚلہِ یوٚتتھ تام کھیوٚو، پتہٕ کتہِ روزِ ذِکرِ ہُنٛد طاقت؟ پتہٕ کتہِ ہیٚکہِ 4 بجے رٲژ ؤتھِتھ یہِ جوان تہٕ یہِ مُسلمان گوٚبُر؟ میانیو عزیزو تہٕ میانیو شفیقو، اسہِ چھُ جوانی ہٕنٛدِس پیریڈس متعلق سوال کرن وول پروردگار، یہِ کینٛژھا حٲصِل چھُ کرُن، تہِ چھُ کرُن جوانی۔ سورہ کہف چھُ پرٛٮ۪تھ جمعہ أسۍ پران۔ مےٚ چھُ وۄمید تۄہہِ تہِ آسہِ پوٚرمُت، مےٚ تہِ پوٚر، الحمدللہ۔ سورہ کہفس منٛز چھُ پرٛٮ۪تھ جمعہ رۄب پاوان یاد۔ کیٛاہ پاوان یاد؟ دپان، نحن نقص علیک نبأہم بالحق۔ اکھ پوٚز قصہٕ کرہو بہٕ تۄہہِ بیان۔ ترجمہٕ سان ٲسۍزیو پران قرآن مجید۔ رۄب دپان، نحن نقص علیک نبأہم بالحق۔ یِم تۄہہِ ترٛےٚ سوال کٔرِوٕ یہوٗدٮ۪ن ہٕنٛدۍ چالہِ پٮ۪ٹھ، مکہ مُشرکو، عربہٕ کیو مُشرکو، یِمن ترٛٮ۪ن سوالن منٛز چھُ اکھ سوال، اصحاب کہف کم حض یا رسول اللہ صلی اللہ علیہ وسلم؟ یِم چھِ سوال کران، رۄب چھُ جواب سوزان 15 دۄہۍ۔ کٔژِ دۄہۍ؟ شانِ نزول چھُو تۄہہِ پوٚرمُت سورہ کہفُک، بہٕ پاو یادٕے یوت۔ 15 دۄہۍ کیٛازِ؟ یُتھُے یِم سوال کرنہِ آیہِ، یورٕ گوٚو زبانِ نبوت منٛز یہِ جواب یِمن۔ فرمووُکھ، پگاہ ونہو بہٕ یِمن سوالن جواب۔ پگاہ آیہِ یِم جواب ژھانڈنہِ، پگاہ چھُنہٕ جوابٕے، کٲلۍکٮ۪تھ چھُنہٕ جوابٕے۔ 3 دۄہ گُزرے، 4 دۄہ گُزرے، 5 دۄہ گُزرے، 6 دۄہ گُزرے۔ جوابٕے چھُنہٕ سوالن میلان۔ یِمو پھہلو، اسے ونیاو، یہِ چھُ نعوذ باللہ، نعوذ باللہ جادوگر۔ أمِس چھُنہٕ یِونٕے از سحر ہیٚچھناون وول جواب وننہِ۔ یِم چھِ پھہلاوان، ناکام گوٚو نعوذ باللہ جواب دِنس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ 15 دۄہہِ آو جبریل سوالن جواب دِنہٕ برونٛٹھ گۄڈٕ اصوٗل ہیٚچھناوان۔ ولا تقولن لشيء إني فاعل ذلك غدا إلا أن يشاء الله۔ بوز حض، رۄب چھُ ہیٚچھناوان، دپان چھُ، ییٚلہِ آیندٕ آسی کانٛہہ سوال یِوان کرن وول، تُہۍ تہِ تھٲیِو یاد۔ فرمان چھُس، ولا تقولن لشيء إني فاعل ذلك غدا۔ یتھ نہ حض کٲنٛسہِ سوال کرن وٲلِس آسکھ ونان، بہٕ کرے پگاہ یہِ جواب پیش، بہٕ کرے پگاہ یہِ کٲم پیش۔ ییٚلہِ ونان آسٮ۪س، بہٕ کرے پگاہ سوالن جواب پیش، ونان ٲسٮ۪س، إلا أن يشاء الله، ییٚلہِ ییٚژھِ تہٕ جواب سوزٮ۪م ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ رۄب دِیَم پگاہ یہِ کٲم کرنُک توفیق، تیٚلہِ ہٮ۪کہٕ کٔرِتھ۔ ییٚلہِ پگاہ دِیَم رۄبِ کائنات یِمن سوالن ہُنٛد جواب، تیٚلہِ ہٮ۪کَے جواب ؤنِتھ سٲیلا۔ ژےٚ حض گوٚوُے انشاء اللہ مشرف، اوے رُکٲوٕے 15 دۄہن وحی پروردگارن۔ اگر نہٕ امہِ پتہٕ تہِ ترِ کٲنٛسہِ کتھ فکرِ تہٕ پتہٕ کُس یِیَس سمجھاوُن؟ امہِ پتہٕ تہِ ییٚلہِ نہٕ کٲنٛسہِ ترِ کتھ فکرِ معبوٗدِ برحق کُس گوٚو تہٕ بندٕ کُس گوٚو، پتہٕ کُس یِیَس سمجھاوُن؟ انشاءاللہ گوٚو مشرف، 15 دۄہن گٔے وحی بند، پریشان گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ 15 دۄہہِ آو جواب، نحن نقص عليك نبأهم بالحق إنهم فتية آمنوا بربهم وزدناهم هدى۔ یِمن ؤنِو، ؤلِو بہٕ وَنو اصحاب کہفن ہُنٛد قصہٕ وۄنۍ، مگر بیٚیہِ وَنہو پزرٕ سان، اَتھ چھُنہٕ رلٲیِتھ۔ تُہۍ چھِو یورٕ رلاوان واریاہ۔ یہِ چھُ صاف و شفاف، یہِ چھُ حق۔ انہم فتیۃ آمنوا، یِم ٲسۍ کٔستام جوان، یِمو ایمان اوس اوٚنمُت بربہم، کٔمِس؟ پننِس۔ وزدناہم ہدی، اسہِ ہُرروو یِہُنٛد ہدایت۔ کیٛاہ تر کتھ فکرِ؟ اسہِ ہُرروو یِہُنٛد ایمان۔ کیٛاہ تر کتھ فکرِ؟ ایمان چھُ بڑان تہِ، ایمان چھُ گٹھان۔ ہِشی چھَنہٕ کیفیت روزان۔ سورہ کہف چھُ ونان، رب دپان، وزدناہم ہدی، یِہُنٛد ہدایت تہٕ یِہُنٛد ایمان ہُرروو اسہِ۔ کر؟ رب فرماوان، وربطنا علی قلوبہم، ییٚلہِ یِہنٛدٮ۪ن دِلن ثبات قدمی دِژ، ییٚلہِ یِہنٛدٮ۪ن دِلن گنٛڈ ترٛوو ربن، یِہنٛدۍ دِل گٔے پایدار تہٕ مضبوٗط۔ کیازِ یہِ ایمانُک دعویٰ کرُن اوس نہٕ امہِ ساتہٕ سہل۔ کیازِ امہِ ساتہٕ اوس بادشاہ، تٔمِس اوس ناو دقیانوس۔ کیٛاہ اوسُس ناو؟ سُہ اوس بت پرستی خٲطرٕ زبردستی کران، شرکہٕ خٲطرٕ زبردستی کران۔ ییٚلہِ یِمو کینٛژو جوانو وٕچھ بت پرستی، شرک، رب دپان، یِمو کوٚر ببانگہِ دۄہل اعلان، أسۍ چھِنہٕ یتھ بت پرستی تہٕ شرکس سۭتۍ۔ رب دپان، یُتھُے یِمو اعلان کوٚر، وربطنا علی قلوبہم، اسہِ کٔر یِہنٛدٮ۪ن دِلن مضبوٗطی عطا۔ اذ قاموا، ییٚلہِ تِم کھڑا گٔے، فقالوا، پس لٔگۍ وننہِ، ربنا، سون رب، رب السماوات والارض، یُس آسمانن تہٕ زمیٖنن ہُنٛد رب، لن ندعو من دونه الہا، أسۍ چھِنہٕ أمِس آسمان و زمیٖن کِس معبوٗدِ برحقس بغٲر بیٚیہِ کٲنٛسہِ ناد لایان۔ ہم صرف ایک سے مانگتے ہیں، ہم صرف ایک کے سامنے جھکتے ہیں، ہم صرف ایک کو مانتے ہیں۔ جو آپ نے ایک کے مقابلے میں ہزاروں کھڑا کیے ہیں، ہم ان کے انکاری ہیں، ہم ان کو ماننے والے۔ ہمیں اگر کسی چیز کی ضرورت آ پڑتی ہے، ہم صرف ایک سے مانگتے ہیں، ایک کے سامنے اپنا جھکاؤ اور اپنا سجدہ پیش کرتے ہیں۔ رب فرماوان، یِم کیٛاہ ونان؟ لقد قلنا اذا شططا۔ ییٚلہِ أسۍ أکسٕے چھِ منٛگن وٲلۍ، اگر أسۍ امہِ پتہٕ أمِس سۭتۍ باقین مۄنٛگ، دپان یِمو جوانو ووٚن پننہِ سوسایٹی منٛز، لقد قلنا، ہرگاہ اَسہِ ربس بغٲر باقین ناد دیُت، باقین مۄنٛگ، اذا شططا، تیٚلہِ چھِ أسۍ کم عقل، تیٚلہِ چھِ أسۍ حواسہِ باختہٕ، تیٚلہِ چھِ أسۍ حق و صداقتس نِش دوٗر، تیٚلہِ چھِ أسۍ حق و ثواب نِش دوٗر، تیٚلہِ چھِ أسۍ بے عقل، تیٚلہِ چھِ أسۍ بیوقوف، تیٚلہِ چھِ أسۍ جٲہِل۔ کتھ چھا فکرِ تران؟ یِم أکِس منٛگن وٲلۍ، تِم گٔے دانا۔ یِم أکِس منٛگن وٲلۍ، تِم گٔے عقل مند۔ یِم اکہِ کھۄتہٕ زیادٕ منٛگن وٲلۍ، تِم کم گٔے؟ بیوقوف تہٕ جٲہِل۔ مگر سوسایٹی کٔرِو چیک پنٕنۍ۔ آز چھُ تِمنٕے یِوان وننہٕ بد اعتقاد، یِم أکِس منٛگن وٲلۍ۔ آز چھُ تِمنٕے یِوان وننہٕ، یِم گٔے ڈٔلمٕتۍ۔ یِم کٔمِس منٛگن وٲلۍ؟ أکِس منٛگن وٲلۍ۔ یِم ساسن منٛگن وٲلۍ، منٛزٕ ریشمٲلِس منٛگن وٲلۍ، منٛزٕ پیٖرِ دستگیٖرس منٛگن وٲلۍ، منٛزٕ کہنٲیِس منٛگن وٲلۍ، منٛزٕ مقام دچھ گنڈن وٲلۍ، منٛزٕ بابا ریٖشِنۍ دچھ گنڈن وٲلۍ، منٛزٕ کنٮ۪ن پھش دِنہٕ وٲلۍ، منٛزٕ کُلٮ۪ن پھش دِنہٕ وٲلۍ، تِمن ونان یِم گٔے خۄش اعتقاد۔ یِم أکسٕے منٛگن وٲلۍ، تِمن کیٛاہ ونان؟ یِم گٔے بد اعتقاد۔ سورہ کہف ونان، لقد قلنا اذا شططا۔ ہرگاہ اَسہِ ربس بغٲر بیٚیہِ کٲنٛسہِ لوے نام، تیٚلہِ چھِ أسۍ جٲہِل، تیٚلہِ چھِ أسۍ بیوقوف، تیٚلہِ چھِ أسۍ کم عقل۔ پتہٕ ونان قومس، ہؤلاء قومنا اتخذوا من دونه آلهة۔ کیٛاہ سا گوٚو یتھ قومس؟ یہِ چھُ پننِس قومس تہِ ونان۔ کیٛاہ سا گوٚو یتھ سٲنِس قومس؟ یِم چھِ ربس مقابل باقین کھڑا کران۔ یِم چھِ ربس مقابل باقین معبود زانان۔ لولا یأتون علیہم بسلطان بین۔ یِم کیٛازِ چھِنہٕ ہٮ۪کان اتھ پننِس شرکس واضح دلیل أنِتھ؟ شرکس چھا دلیل؟ شرکس چھا دلیل؟ یِم چھِ پننِس قومس ونان، "لولا یأتون علیہم بسلطان بین۔" تۄہہِ باقین چھِو منگان، کتہِ چھُو رۄبن امیُک اجازت دیُتمُت؟ تلہٕ سا ؤنِو، کتہِ دیُتوٕ تۄہہِ توراتن اجازت، انجیلن اجازت، کتہِ دیُتوٕ تۄہہِ آسمٲنی کتابو اجازت؟ امہِ پتہٕ ونان، "فمن اظلم ممن افترى علی اللہ کذبا۔" قرآن پٔرِو غورٕ سان، سورہ کہف پٔرِو ترجمہٕ تہٕ تفسیر سان، شامن بِہِو مسجدن منٛز درس قرآنس منٛز، 60 وٕہٕرۍ بِہِو، 70 وٕہٕرۍ بِہِو، اکھ اکھ آیت ہیٚچھِو، کٔرِو انشاءاللہ۔ امہِ پتہٕ فرماوان یِم جوان، "فمن اظلم ممن افترى، فمن اظلم ممن افترى علی اللہ کذبا۔" وٕچھ کوٗتاہ فصاحت تہٕ بلاغت چھُ قرآن مجیدس۔ فرمان، "فمن اظلم ممن افترى علی اللہ کذبا۔" تٔمۍ سٕنٛدِ کھۄتہٕ کۄس بوٚڑ ظٲلِم؟ ساروی کھۄتہٕ بوٚڑ ظٲلِم گوٚو سُہ، یُس رب العالمینس چھُ اپُز تہمت لگاوان۔ یُس شرک کرن وول، سُہ چھُ تہمت لگاوان کٔمِس؟ پروردگارس۔ یُس باقین منگن وول، سُہ چھُ دپان، یہِ چھُ مےٚ شاید دیٖنن ووٚنمُت، اسلامن ووٚنمُت، رۄبن ووٚنمُت۔ یُس یہِ کرن وول، سُہ چھُ ساروی کھۄتہٕ بوٚڑ ظٲلِم کائناتس اندر۔ سُہ چھُ ساروی کھۄتہٕ بوٚڑ اپُز لاگان با حضرت اللہ۔ رب العالمینس ساروی کھۄتہٕ اپُز لاگن وول سُے، یُس رۄبس بغٲر باقین منگن وول، جُکن وول، باقین کیٛاہ دٔچھ گنڈن وول۔ مولوی صٲب، أسۍ کتہِ حض چھِ یِمن منگان؟ یہِ تہِ چھُنہ سوال۔ أسۍ چھِکھ وسالتن ٹھہراوان، مٔنٛزِم یٲرۍ۔ قرآن ونان سورہ یونسس منٛز، کتھ منٛز؟ دپان، یہِ ژےٚ از چھِ دِوان اسلام آبادُک، سری نگرُک، پلوامیُک، دٔچھُن پٲرِیُک، کھووُر پٲرِیُک، برنگُک تہٕ کُٹہاڑُک جواب، یِہوٚے جواب دیُت تِمو، یِم تمہِ ساتہٕ ٲسۍ رۄبس بغٲر باقین منگان۔ تِمن تہِ ٲس یِوان وننہٕ، یہِ کیٛاہ چھِو کران؟ تِم کیٛاہ ٲسۍ ونان؟ "هؤلاء شفعاؤنا عند الله۔" أسۍ نہ حض چھِ یِمن منگان، یِم چھِ أسۍ منٛزٕ انان۔ یِم چھِ سفٲرشی سٲنۍ۔ یِہوٚے شرک اوس تمہِ ساتہٕ، یِہوٚے شرک آو مٹاونہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مہ بٔنِو رۄبس اپُز لاگن وٲلۍ، مہ کٔرِو رۄب سٕنٛدِ دربار پنُن پان ساروی کھۄتہٕ بوٚڑ ظٲلِم شُمار۔ ساروی کھۄتہٕ بوٚڑ ظٲلِم گوٚو یُس رۄبس بغٲر باقین منگن وول۔ ییٚلہِ یِمو جوانو یہِ دعوت دِژ، یکدم وٲژ یہِ بادشاہس تام۔ بادشاہن دوٚپ، اتھ چھُنہٕ پرٛارُن کینٛہہ، یِم سٲری گٔے یکجاہ کرٕنۍ قتل۔ کیٛاہ گٔے کرٕنۍ؟ یِہنٛدِ قتلُک آو حُکم کرنہٕ۔ کٔمۍ سٕنٛدِ طرفہٕ؟ دقیانوس سٕنٛدِ طرفہٕ۔ بادشاہس کیٛاہ اوس ناو؟ دقیانوس۔ یِمن ووٚن کٔمۍ تام کھارٕ خان، "ہیو، ہیو، مرُن ہا چھُو۔ ہیو، تُہنٛدِ قتلُک آو حُکم۔" کتہِ؟ بادشاہ سٕنٛدِ دربار۔ رۄب فرماوان، "اذ اوى الفتية الى الكهف۔" یکدم گٔے یِم أکِس غارس منٛز پناہ نِوان۔ أکِس گۄپھِ منٛز ژاے یِم۔ بادشاہ ژوٗرِ تہٕ قومس ژوٗرِ۔ "اذ اوى الفتية الى الكهف فقالوا ربنا آتنا من لدنك رحمة وهيئ لنا من امرنا رشدا۔" یہِ پزِ از تہِ پرُن توحید پسند۔ "ربنا آتنا من لدنك رحمة وهيئ لنا من امرنا۔" پروردگارا، اسہِ چھی ظٲلِم پتہٕ۔ پروردگارا، اسہِ کر پننہِ طرفہٕ رحمت عطا۔ پروردگارا، اسہِ کر یہِ کٲم، یہِ وتھ سہل تہٕ آسان۔ رۄب فرماوان، یُتھُے یِم غارس منٛز ژایہِ، دعا موٚنگُکھ، "ربنا آتنا من لدنك رحمة وهيئ لنا من امرنا۔" رۄب فرماوان، "ولبثوا في كهفهم۔" یِم تھٲے مےٚ اتھ غارس منٛز۔ کِتھ پٲٹھۍ تھٲیِم؟ گوٚبرۍ میٲنۍ پرن۔ "فضربنا على آذانهم في الكهف سنين عددا۔" مےٚ لگوو ضرب یِہنٛدٮ۪ن کنن أکِس زیٖٹھِس مُدتس تام ضرب، یعنی یِم سٲے مےٚ کتھ منٛز؟ غارس منٛز۔ کۭتِس کالس؟ سنین عددا، واریاہس وقتس۔ کۭتِس کالس سٲیِم؟ ولبثوا فی کہفہم 300 سنین وازدادوا تسعا۔ یِم سٲے مےٚ اتھ غارس منٛز، اتھ غارس تھوو مےٚ یورٕ تھوٚپ۔ یِم سٲے مےٚ اتھ غارس منٛز توحید پسند آسنہٕ کِنۍ 300، بیٚیہِ ہُررٲیہُس 9 ؤری، 309 ؤرین۔ کۭتِس کالس سٲیِم؟ 309 ؤرین۔ 309 وُہٕرۍ گٔے یِم بیدار، پلون دِژٕکھ دٕنہ، پننِس پانس دِژٕکھ نظرہ، مس تہِ کرٛہُن، سفید تہِ کرٛہُن، پلو تہِ اوکے، جسم تہِ اوکے۔ 309 ؤرین یِمن اوسمُت رٲچھ کران اتھ غارس منٛز ذاتِ پاکہِ حضرت اللہ۔ رب دپان، ژےٚ تہِ کرے رٲچھ، رب دپان، ژےٚ تہِ کرے حفاظت۔ ییٚلہِ ژٕ تہِ آسکھ توحیدس سادن وول، دشمن بنن۔ اپلوڈ کرنٕچ چھِ تٲڑ آسُن خطبہٕ۔ لیکہٕ کۭژاہ، تھۄکہٕ کۭژاہ، پامہٕ کۭژاہ، أڑۍ ونان دجال، أڑۍ ونان ڈوٚلمُت، أڑۍ ونان ایجنٹ، أڑۍ ونان کینٛتھام، أڑۍ ونان کینٛتھام ونن۔ مگر مشتاق احمد ویری ان چیزوں سے ڈرنے والا، کیونکہ یہ میرے پاس امانت ہے، میں امانتاً یہ پیغام لوگوں تک پہنچاتا رہوں گا۔ امانتاً انشاءاللہ۔ رب فرماوان، جوانو، تُہنٛز کٲم چھِ توحیدس بول بالا کرُن، تُہنٛز کٲم چھنہٕ شرک کٮ۪ن اڑن بول بالا کرُن۔ تُہۍ چھِو شرکس پتہٕ پتہٕ پکان۔ آز چھُس بہٕ جوانن کُن نظر دِوان، اکثر جوان چھِ غلط افکارن ہٕنٛدۍ شکار۔ تِم چھِ متٮ۪ن تہٕ پیرن پتہٕ، تِم چھِ تِمن خرافاتن پتہٕ، ییٚتہِ نہ تِمن دُنیا میلن، نہ تِمن آخرت میلن۔ ؤلِو یِیِو، مضبوٗط رٔٹِو توحید، یتھ جماعتس کٔرِو پنُن مدد پیش، یتھ منہجس کٔرِو پنُن مدد پیش، مددگار بنِو ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ آتھوار یِنہٕ واجِنۍ ظہر پرُن یتھ مسجد اندر پٔروا، انشاءاللہ اصحاب الاخیار و اہل بیت اطہار عظیم الشان کانفرنس، یتھ اندر انشاءاللہ العزیز صدر جمعیتس سان جمعیتٕکۍ جید علماء کرام عظیم موضوعن پٮ۪ٹھ لب کشٲیی کرن۔ آز وٕچھ بہٕ صحابن تہٕ اہل بیتن سۭتۍ کوٗتاہ چھُ محبت۔ بہٕ ونہٕ آز جمعہ کِس موقعس پٮ۪ٹھ پانس ہٮ۪تھ، یُس اتھ کانفرنسہِ اندر یہِ دۄہ مختص کر رب سٕنٛد رضا خٲطرٕ، سُہ تُلِن اتھ تھوٚد، بہٕ تہِ تُلہٕ، بہٕ تہِ تُلہٕ۔ سٲری مسلمان کٲم کرٕنۍ مؤخر، ظہر پرُن ییٚتھۍ پورس اندر، انشاءاللہ العزیز دۄشوے ترٛشوے پور گژھن آسٕنۍ ظہر وقتن پھوٚل۔ امہِ دۄہ رشتہٕ دارس نِش نہٕ گژھُن، امہِ دۄہ باغس منٛز نہٕ گژھُن، امہِ دۄہ نہٕ دُکان ترٛاوُن، امہِ دۄہ کرُن ان صلاتی و نسکی و محیای و مماتی للہ رب، رب سٕنٛدِ خٲطرٕ یہِ دۄہ مختص کرُن۔ بیٚیہِ انشاءاللہ نمازِ سلام پھِرنہٕ پتہٕ رضاکار چھِ قریباً 150، یِم جنگلات منڈی پٮ۪ٹھ برابر مٹِنۍ اڑس تام آسن تُہنٛدِس خدمتس پٮ۪ٹھ ماموٗر، لال چوکس تام آسن ماموٗر انشاءاللہ۔ بیٚیہِ آسن ساسن اندر پارٹِسِپینٹ، تِمن چھِ خدمت کرٕنۍ، تریش دِنۍ، چاے دِنۍ، کھٮ۪ن چٮ۪نا دیُن۔ سلام پھِرنہٕ پتہٕ ییٖزیو پنُن پنُن گُلۍ میوٗٹھ ہٮ۪تھ برونٛہہ کُن انشاءاللہ۔ رب کَرِوٕ پننِس رحم و کرمس اندر جاے۔ ییٚمِس نہٕ وٕنکیٚنس آسہِ کیش، صدر ضلعس نِش رٹن انشاءاللہ العزیز تۄہہِ اکاؤنٹ نمبر ضلع جمعیتُک۔ یِمو وعدٕ چھُ کوٚرمُت تریشہِ ہُنٛد، تِم تہِ یِن برونٛہہ کُن۔ یِم 150 رضاکارن، قریباً دوٗنن 200 رضاکارن چھِ یژھان کُنہِ قٕسمٕچ کانٛہہ خدمت کرٕنۍ۔ یِم صُبحن 12 بجے پٮ۪ٹھ آسن شام نماز تام سڑکہِ پٮ۪ٹھ ٹریفک جام دوٗر کرنہٕ خٲطرٕ، مسافرن وتھ ہاونہٕ خٲطرٕ، معززینن وتھ ہاونہٕ خٲطرٕ، یِم تِمن کھٮ۪ن چٮ۪نس اندر چھِ یژھان معاونت کرُن، سانہِ طرفہٕ دِیِو حض یِمن دوٗنن 200 رضاکارن جوٗس، تِم یِن انشاءاللہ سلام پھِرنہٕ پتہٕ برونٛہہ کُن۔ سانہِ طرفہٕ دیٖہُکھ کیلہ، سانہِ طرفہٕ دیٖہُکھ مٮ۪وٕ رژھا، انشاءاللہ یہِ روزِوٕ توشے آخرت صدقہ جاریہ۔ سٲری مسلمان کٔرزیو اتھ اندر معاونت، رب کٔرِو پننِس خیر و برکتس اندر جاے۔ وآخر دعوانا ان الحمد للہ رب العالمین۔